تائبكم مجتهدا قرار روایت ابا۔ یہ امام مدین، رکن مدین، رکن ییٚلہِ مدیٖنہٕ ترٛوو امام حسین علیہ الصلوۃ والسلام، ییٚلہِ مدیٖنہٕ ترٛوو، غم خار تہٕ درد لٔگۍ پٔتِس مرنِس سۭتۍ سۭتۍ۔ تنہا ما درٛاو امام حسین علیہ السلام؟ تنہا درٛاو نہٕ۔ نہ، بہٕ وَنہٕ، اگر نہٕ تقریٖب گژھِ، سٲری تُلو رَسُس نہٕ۔ پٔتِس مرنِس سۭتۍ سۭتۍ۔ پٔتِس مرنِس سۭتۍ سۭتۍ۔ تمام درد درٛاو امام۔ تنہا درٛاو نہٕ امام حسین کینٛہہ۔ تۄہہِ ما گژھِ تکلیف، تکلیف ما گژھِ۔ یہِ مسافر انتظار نظر۔ پٔتِس مرنِس سۭتۍ سۭتۍ۔ نہ، نہ، مولا، بس۔ پٔتِس مرنِس سۭتۍ سۭتۍ۔ صبر، صبر، یہِ تۄہہِ۔ تمام درد دِل۔ اکھ درد دِل، اکھ درد دِل اوسُن کوفس سوٗزمُت حضرت مسلم۔ پٔتِس مرنِس سۭتۍ سۭتۍ۔ کٲنٛسہِ چھُ بوے پنُن یار سپُن تیار۔ علیہ السلام۔ بابا، تۄہہِ چھُو پَنُن صبر، صبر، ژٕ کر صبر۔ بوے، بنٛد یار، سپُن تیار۔ تمام بٲے بنٛد یار۔ اکھ بٲے بنٛد، اکھ بنٛد اوسُس سوٗزمُت کوفس۔ صبر، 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 صبر۔ گۄڈٕ نکھٕ والٕنۍ بٲیِس حقا، سگا درٛاو کربلا۔ حق چھُ نکھٕ والُن جناب عباسس۔ حضرت مسلمن وول حق نکھٕ کوفس منٛز۔ جناب عباسس چھُ نکھٕ والُن کتہِ؟ کربلاہس منٛز۔ گۄڈٕ نکھٕ والٕنۍ بٲیِس حقا، درٛاو کربلایُک سقا، سقا۔ دپان بوے بنٛد با، قربان بہٕ کرٕ۔ بٲے بنٛد ہٮ۪تھ، بازو ہٮ۪تھ درٛاو جناب عباس۔ درٛاو دِنہِ جان شاہ قاسم سُمن تلے، چیٚنہِ آبِ پیکان کھیٚنہِ شاہ اکبر نیزٕ پھلے۔ درٛاے اہلِ بیت قید خانو اژنہِ۔ صبر، صبر۔ درٛایے اہلِ بیت اژنہِ قید خانو، ژاے قبرن زِندے۔ تکلیف ما گژھِ، بیٚیہِ کُس درٛاے سۭتۍ سۭتۍ یِمن؟ سۭتۍ سۭتۍ کُس درٛاے یِمن؟ درٛاے جناب زینب۔ صبر، صبر۔ ستالا خانو بویِس ونہٕ فرزندے۔ درٛاے جناب زینب۔ صبر، بہٕ وَنہٕ، بہٕ وَنہٕ۔ تۄہہِ چھُو بیٚیہِ مولاہَس سۭتۍ۔ مولاہَس سۭتۍ چھُو تُہۍ ؤنۍ زَن۔ تَلہٕ نوٚم تُلُن ٲس، ٲس نیرِ نوٚم چھُ وَدَن وٲلۍ۔ نوٚم وَدَن تُہۍ پٔرِو۔ درٛاے جناب زینب۔ جناب زینبس پیٚیہِ یہِ مُصیٖبت وٕچھِنۍ۔ چاہے حضرت مسلمس تہِ آسہِ وَدان، حضرت مسلمس تہِ آسہِ وَدان۔ تو تکلیف ما گژھِ نہٕ، کورِ مالِس ما گژھِ تکلیف، رسا ٲسۍ تُلان نرِ۔ جایہِ جناب زینب۔ صبر، صبر۔ رٔٹِو، رٔٹِو، ہے مولا۔ چلو، تکلیف ما گژھِ۔ تکور بنو رب سوزن۔ جناب زینب۔ بابا دے زُو پَنُن، بابا دے زُو پَنُن۔ چلو، بابا دے زُو پَنُن، صبر، صبر، بابا دے زُو پَنُن۔ چلو، کوئی بات نہیں، تۄہہِ ما گژھِ تکلیف، تۄہہِ ما گژھِ تکلیف۔ جناب زینب، تُہۍ پَنٕنۍ اولاد سۭتۍ۔ جناب زینب۔ ولا، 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 کورِ والٮ۪ن، ولا، تُہۍ نہ ؤنِو مےٚ۔ نا جناب زینب، سُہ اسیرِ بے کسی ہٕنٛدِ گرٕ نظر۔ تِتھ پٲٹھۍ درٛایہِ پننِس بٲیِس امام حسینس سۭتۍ۔ درٛایہِ جناب زینب۔ صبر، واللہ، وۄنۍ چھِ مولا سٲری دِل پتھر، بس سٲری دِل۔ فقیٖر چھا ییٚتہِ، مےٚ دِیِو امام حسین ناو خاک۔ امام حسین ناو سٲری دِل، تُہۍ دِیِو سٲری پتھر۔ ییٚلہِ درٛاو امام حسین علیہ السلام۔ جناب زینب سٕنٛز اسیرِ گرٕ نظر اَنو کورِ والٮ۪و۔ جناب زینب سٕنٛز سۄ بے کسی گرٕ نظر۔ سۄ مسافری گرٕ نظر۔ جناب زینب۔ وۄنۍ چھُ بیٚیہِ مولا سُنٛد، نہ آب کٔرِو أمِس مظلوٗمَس مُسافِرَس کرو اَکھ لٮ۪لہٕ وَنان۔ ییٚلہِ درٛاو یہِ قٲفلہٕ، جناب زینب درٛایہِ سۭتۍ سۭتۍ پَنٕنۍ اولاد تُلِن سۭتۍ۔ کیٛازِ وَدَن واجہِ ٲس یہِ بیٚنہِ جناب زینب۔ ووتُن أمِس حضرت مسلمس تہِ ٲس ودان جناب زینب۔ ییٚلہِ قیام کوٚر امام حسینن جایہِ أکِس مدیٖنہ نیٚبر، توٚتام نہٕ تِمن، پانہٕ روٗزِو پنُن بوٗزِتھ، توٚتام نہٕ تِمن تَس کوفہٕ کِس غریٖبہٕ سٕنٛز کانٛہہ خبر ٲس نہٕ آمٕژ امام حسین علیہ السلام۔ کانٛہہ کینٛہہ خبر آیہِ۔ توٚتام نہٕ تِمن تَس کوفہٕ کِس غریٖبہٕ سٕنٛز کینٛہہ خبر۔ توٚتام نہٕ تِمن تَس کوفہٕ کِس غریٖبہٕ سٕنٛز کینٛہہ خبر۔ کانٛہہ خبر آیہِ۔ مگر کیٛاہ ووت امام حسینس؟ وجہس اوس سانہِ ہٕنٛدٮ۪ن شاہ مُسلِمو واحدے بنے کیٛاہ؟ ٲخٕر ترٛٲوِتھ مدیٖنُک بِنا منٛز سرِ راہ کوٚرُکھ مٔنٛزِل۔ تُہۍ تہِ دِیِو رَس رَس نَرِ۔ ییٚلہِ أکِس جایہِ کوٚر منزل امام حسین علیہ الصلوۃ والسلامس، وقی تس دپان، آس سۭتۍ شاہ مُسلِمن کور۔ حضرت مسلمٕنۍ کوٗر ٲس رۄقیہ سۭتۍ۔ رۄقیہ ٲسٕس سۭتۍ۔ دَپان، دوٚپُن، کورِ ماجہِ، کورِ ماجہِ، تُل نظر ٲس مےٚ، یہِ مُسافِر، یہِ یتیٖمی دَر نظر ٲس۔ آسُکھ سۭتۍ شاہ مسلمٕنۍ کورِ۔ حضرت مسلمٕنۍ کوٗر ٲس سۭتۍ اَتھ قافلس۔ تَمہِ منزلے پیوس یاد مُسافِر۔ اوس پیوس یاد۔ یہِ مُسافِر بابہٕ پیوس یاد، تتھ منزلس منٛز کُس فریاد ونَے کلے، یہِ فریاد، بہٕ چھُسَے غریٖبا۔ بہٕ چھَسَے غریٖبا۔ کتھ دِتُن کورِ، بابہٕ میانہِ، بابہٕ میانہِ، بہٕ چھُسے غریٖب، بہٕ چھُسے مُسافِر، بہٕ چھُسے پروتن منٛز۔ جناب میانہِ بارِ۔ تُہۍ نہ تُہۍ ؤنِو، تۄہہِ کورِ بڑٕ درٛے چھُ معصوٗم۔ یہِ مُسافِری بے کسی ہٕنٛدِ در نظر۔ سٲری منزلین کران، یہِ فریاد، بہٕ چھُسے غریٖب۔ آیہِ جناب زینب خۄش مگر یہِ معصوٗم۔ دِلاسہٕ دیُتنَس۔ دوٚپنَس، کوٗر میٛٲنۍ، مُسافِرَس پَتہٕ وَدُن چھُنہٕ جان۔ مُسافِرَس چھُنہٕ پَتہٕ وَدُن جان۔ ژٕ روز خۄش دِل۔ أسۍ تہِ گژھو کوفَس۔ ژٕ وٕچھَن تٔتی پَنُن باب۔ تکلیف گٔے۔ أمِس معصوٗم سُنٛد حال أمِس درد۔ دِیِو فریاد، بہٕ چھَسے غریٖب۔ صبر، صبر، بس۔ تسلی دِژٕن جناب زینب۔ کۄچھِ منٛز رٔٹِن، کۄچھِ منٛز رٔٹِن۔ تسلی یقینی ہُنٛد اَتھٕ تُلنَس تَمہِ مُبارک پٮ۪ٹھ گرد وۄتھراونَس۔ مگر یُتھُے غم زانان اوس، شاید بہٕ چھُس یتیٖم گوٚمُت، میون باپ چھُ آمُت شہیٖد کرنہٕ۔ مگر کُس کرٛیوٗٹھ سوال کوٚر أمۍ کورِ جناب زینب سلام؟ دوٚپنَس، پوپہٕ جیٚنِیو، وۄتھران چھِ مۄکھس کیٛازِ پوٚپھ دے؟ نہ تکلیف ما گژھِ، ییٚتہِ چھُ باقٕے یِم تہِ۔ نہ یِمن تہِ ترٛیٚیِم اولاد، یِم روزن اِستادٕ۔ مگر یہِ یتیٖمی ہُنٛد داغ أمِس معصوٗم کورِ گوٚمُت دِلس منٛز، مۄکھس کیٛازِ پوٚپھ دے چھِ؟ آے بلا یتیٖمی پوٚپھ دے، ہاے، مۄکھس کیٛازِ پوٚپھ دے چھِ؟ صلی اللہ علیک یا مولانا۔ چھِ جناب محمد مصطفیٰ صلی اللہ علیہ وسلم۔ خداوندا، ایران پٮ۪ٹھ فتح مندی عطا۔ اسلام دشمن کر اپنے سے نابود۔ یور چھِ مرضی واتان زن مرد تہٕ نام نام سر نِہاڑ روا۔ وجہ شریک کر روا۔ حضرت محمد و آل محمد صلی اللہ۔ 27 ماہِ رجب درٛاو جناب حسین مدینہ۔ کیٛاہ زمان ووت مکہ۔ مکس منٛز اوس نوٚم دۄہ کڑان، نوٚم پھیرن گُزرٲیِتھ مدینس، مکس منٛز۔ مگر ذِکر کیٛاہ وَنان، ووٚنُم مےٚ گژھِ معاف کَرُن۔ وۄنۍ گوٚو ییٚمہِ سمسار کیٛاہ سمسار کٔرِن ذلیل عزیز کم ییٚمہِ سمسار کیٛاہ سمسار کٔرِن ذلیل عزیز کم۔ پھُٹان مرگوان پرٛٮ۪تھ خانہٕ اداس تھاوان نار کران شیمن خانہٕ مالٮ۪ن أچھنٕے وُچھان۔ یَتھ وَنو، یَتھ، یَتھ۔ یِمن خانہٕ مالٮ۪ن أچھنٕے وُچھان، یَژٕ یَژٕ بَران۔ زیوٗن بوٗزِتھ بایہِ۔ چھِ تِمَے پَروَتان وَتَن پٮ۪ٹھ۔ چھِ تِمَے پَروَتان وَتَن پٮ۪ٹھ۔ آے خدا۔ چھِ تِمَے پَروَتان وَتَن پٮ۪ٹھ۔ وُچھ تو زٲنۍ تِمَے کَڑٕنۍ برملا تھوو۔ تھوٚوُکھ نہٕ یِمن ہوا محرم۔ یِمے کٔرِکھ ولولا۔ کٔرِن پارٕ جِگرس شاہ حیدرس مٔرِتھ فاطمہ زہرا۔ عمرس منٛز کوٚرُن تبدیٖل۔ دۄیہِ لَگو وقت چھُنہٕ تیُتھ برونٛٹھ۔ ییٚمہِ ساتہٕ اِمام حسین کعبہٕ منٛزٕ کربلا کُن نیرِ ہے۔ کمہِ اَنٛدٕ وَنہٕ؟ وۄنۍ لگے۔ کمہِ اَنٛدٕ وَنہٕ؟ ییٚمہِ ساتہٕ اِمام حسین کعبہٕ منٛزٕ کربلا کُن۔ کمہِ اندازٕ کٔرٕن سفرٕچ تیٲری؟ ییٚمہِ ساتہٕ اِمام حسین کربلا کُن۔ وۄنۍ گوٚو تُہۍ بۄن تہِ بہٕ پتھر، بلاے لَگہِ۔ بہٕ ہسا اوسُس وٕچھان، کمہِ حشمتہٕ، کمہِ اندازٕ درٛاو جناب حسین علیہ السلام۔ بلاے لگے ہے وقت کٔشیٖرِ منٛز۔ ییٚمہِ ساتہٕ کعبہٕ منٛزٕ اِمام حسین کربلا کُن نیرِ۔ کمہِ حشمتہٕ درٛاو؟ وقت چھُنہٕ مےٚ ژھونٛڈے، بہٕ وَنَے لوٗکَن۔ کمہِ حشمتہٕ درٛاو کعبہٕ منٛزٕ جناب حسین؟ دپان محبو وُچھُم واللہ کیُتھ۔ وُچھُم واللہ کیُتھ۔ یہِ نیران یِتھ سفرس رسول۔ بٔڑ سفرس اوس نیران جناب رسول اکرم صلی اللہ علیہ وسلم۔ بہٕ وَنہٕ حضراتن سۭتۍ، وُچھُم واللہ۔ وُچھُم واللہ کیُتھُے حالا، یُتھ سفرس رسول اللہ اوس نیران۔ ییٚلہِ آواز گٔیہِ، ییٚلہِ آواز گٔیہِ، جناب حسین درٛاو کربلا کُن۔ یُس فوجی رکوعس منٛز اوس، تٔمۍ ترٛوو رکوع۔ یُس ذِکرِ منٛز اوس، تٔمۍ ترٛوو ذِکِر۔ یُس تشہُدس منٛز اوس، تٔمۍ ترٛوو تشہُد۔ کیٛاہ حال بنیو؟ لاران اوس پیٖر جوان، لاران۔ ٲسۍ پَران سٲری ودان نوٚے۔ کیٛاہ ٲسۍ وَنان؟ اَکھ واتیو خۄدایا، چھِ بے چراغ بیت اللہ، چھِ بے از گژھن بیٚیہِ روضۂ رسول۔ بے چراغ بیت اللہ، بیٚیہِ روضۂ رسول اللہ۔ دپان ٲسۍ، خدایا، گژھِ مدیٖنن شام، نیرِ شام کُن یام امام زمان۔ تام درٛاو سروِ رعنا، ہاشمی جوانا، زن سُہ ماہ تابان۔ یہِ اوس قمر بنی ہاشمن ہُنٛد زوٗن جناب ابوالفضل عباس علیہ الصلوۃ والسلام۔ زن تخت پروانہ، منگنایہِ زعفرانہ اوسُس پانے شیران۔ اتھ زعفرانس چھُ مسند بچھاوان جناب عباس۔ لُکو ییٚلہِ گیرٕ کوٚرُس، زار زار چھُ ودان، لرِ لرِ چھُ ودان جناب عباس۔ تہٕ کیٛاہ دوٚپنَکھ؟ دوٚپنَکھ خلقو، نیرِ آیے حجاب۔ ژٕٹایہِ حجاب، پتھ روٗزِو وۄنۍ دپان۔ ہمیشہِ دِ مےٚ چھُ وارٕ ہوش۔ وٕچھِم نِکاح، درٛایہِ نِکاح کُس دیٖوان۔ پانے تتھ تھپھ کٔرِتھ امام۔ ییٚلہِ اتھ زعفرانس نِش واتنٲوٕن، رٹٮ۪س امام تل کھۄرن پنُن زاو۔ کرِ تس سوال۔ مےٚ ہسا پرٛژھان لوٗکن، اصل زٕ ہتن تِمن کتھ نِش۔ تٔمۍ دوٚپ، یہِ کیٛاہ باسہِ یِمن؟ أمِس بیٖبی کیٛاہ ہیوٗ دوٚپمُت خۄدایَن؟ اِمامَن کٔر پانَے سۄ۔ دوٚپُس، یہِ چھُ شاہ سُنٛد زُو، یہِ چھُ رسوٗل سُنٛد زُو، شاہ سُنٛد زیُٹھ پوٗت۔ تَتہِ ہِرِچ آیہِ۔ دوٚپنَس، اگر جناب حسین گژھِ کربلا، یہِ کیٛازِ نیرِ کربلا؟ جناب عباسن دیُت جواب۔ دوٚپنَکھ، خلقو، وٕچھُن ییٚلہِ بوے امام حسین، سفرس تیار۔ وۄنۍ یُتھُے بوے امام، یہِ درٛایَس سۭتۍ بوے۔ یہِ درٛایَس سۭتۍ یَتھ درٛایَس بٲے ڈَل سۭتۍ۔ ییٚلہِ کربلا ووت، گوم سنہٕ ونہِ حمید، ونہِ کاہ ونہِ حمید ییٚلہِ کربلا۔ کوٚرُکھ شہیٖد امامِ عالم۔ امام حسین پتہٕ آو خیمن نار گنڈن، خیمن لوٗٹھ کران۔ حمید بن مسلم نام بس اوس وٕچھان یہِ سورُے حال۔ بہٕ اوسُس وٕچھان چھُم دعوا خۄدا۔ بہٕ اوسُس وٕچھان چھُم دعوا خۄدا۔ ییٚلہِ شامی خیمن لوٗٹنہِ۔ فقیٖر صٲب گوٚژھ تھپھ۔ تَس سۭتۍ تھٲومٕتۍ جمع۔ مۄہِوو، تَس بٲے سٕنٛدِ اکھ مِصرٕ کَرٕ بہٕ ہدیہ۔ نکھس شوق سان نیٚچوۍ۔ مۄہِوو، دَپان میٛانہِ بایہِ شاہ۔ پیش آمُت، اَتھ کیٛاہ وَنہٕ شاہ۔ صلی اللہ علیہ وسلم۔ ذاکر حاجی نثار علی بنن مسجد۔ کربلا، شیران شام، شیران گُلزار، شیران کوفہ، شہداء اسلام، شہداء ایران، عراق، یمن، جاہلیت، حبش، شہیدن سوزو أسۍ۔ بیٚیہِ مصائب نظر نیاز، بیٚیہِ امراض نظر سجود تقدیر نمت وٲنۍ۔ یِم تہِ آمٕتۍ چھِ مرثی بوزنہِ یِہنٛدٮ۪ن امواتن، سوزو أسۍ ہیٚتہِ۔ بیٚیہِ کُنہِ جایہِ سادات ووٚن بیقار شفاعت ووٚن تہِ حاجات روا ضروٗرت جماعت کوٚرمُت چھُ، تِہُنٛد حاجات روا سرنہٕ خٲطرٕ ہیٚتہِ اکثر وار۔ الہی خداوندا، أسۍ چھِ یِمے جناب حسین علیہ السلام، حضرت مسلم بن عقیل، یتھ مجلس کوٚر صالح رحمت، یہِ مجلس کوٚر مجلس نور وٲلی، یہِ مجلس تھوٚو بابرکت، دعا نظر نیاز کوٚر قبول، چون سمُن پرُن واتُن کر بے نیاز۔ خداوند دائم مجلسن منٛز ٲسۍ مرثی بوزناوان زن مرد صغیر کبیر پنٕنۍ جاے ذاکرین ٲسۍ، علماء دین ٲسۍ۔ خداوندا تِم کر داخل جنت۔ دربار عالم دُنیا آزاد ہمسایہ زن۔ امام حسین وطن ولی ولایت امیر القوم زن مرد صغیر کبیر خداوندا تِم کر داخل جنت۔ اموات حاضرین مولوی صاحب، مولوی مصباح صاحب، علماء دین، مدین ذاکرین، پسمان پیش امام حسین مصلحین، شہیدان اسلام تِم کر داخل جنت۔ خداوندا سارے مشکلات کر آسان۔ وسیلہ البیت مالک کربلا۔ امام زین العابدین سید الساجدین۔ باب معبودات شوق اسرار۔ مےٚ آسہِ اَسہِ کوٚرمُت التماس کوٚرمُت۔ واسطہٕ چھِ أمۍ سٕے حضرت مسلم۔ یِم مومنان جمی سادات مومن بیمار چھِ، لا علاج، غیر علاج، یِم یَتھ اجتماعس منٛز، گامَس منٛز، کُنہِ مومنان بیمار چھِ، ہسپتالَن منٛز، خداوندا تِمن کر گژھان شفایہِ کُلی عطا۔ رسول صلی اللہ علیہ وسلم کر شفایہِ کُلی عطا۔ پروردگار شوق اسرار وسیلہ مےٚ حضرت مسلم تِم فرزند یِم آز پوٚتھ باز سۭتۍ پھیران۔ معبودا مےٚ چھُ کوٚرمُت، یا اللہ، مےٚ التماس، عرض کران ژےٚ کُن۔ بہٕ چھُس جناب ابراہیم مسلم۔ اگر یتھ اجتماعس منٛز کانٛہہ اولاد آسہِ، أسۍ چھِ گامس منٛز کینٛہہ نظر تل یار دوست علاقن منٛز۔ خدایا، تِمن کر اولاد صالح عطا۔ تِمن کر اولاد صالح عطا۔ پروردگارا، سانٮ۪ن گۄناہن کر دُرکار۔ طالب علمن کر علمُک نوسان عطا۔ وسیلہ مےٚ کوٚر قرضدار حضرت مسلم۔ یِم مومنان قرضدار چھِ گژھان یتھ تِمن کر قرض دٲری۔ کورِ مالٮ۪ن کر کورِ سروا۔ شرم حیا کر عطا۔ سانہِ قومُک جوانس اظہر بلا، اظہر بلا بلیا تہِ محفوظ۔ خدایا کُن ایمان کر عطا۔ خداوندا سون دل کر مضبوطی نور ایمان۔ سانٮ۪ن صغیر کبیر گناہن کر مغفرت۔ سانٮ۪ن صغیر کبیر گناہن کر گزران۔ خداوندا التماس کر تِہنٛد نام نام حاجت روا۔ خداوندا سون یاد کر سون امام ظہور۔ اہل دیدار سے کر سانہِ چشم پُرنور۔ حدیث روزہ امام زمان عجل اللہ تعالیٰ فرجہ۔ بیٚیہِ حضرت مسلم بن عقیلس تحت دۄن معاصرس دۄہ باز کٔرِتھ پھیران۔ حج اکثر وات یتھ مجلس رحمت سپدن خٲطرٕ، قبولیت سپدن خٲطرٕ، صاحب نظر و نیاز قبول سپدن حج اکثر وات۔ وقت چھُ کم، کیازِ مولوی صٲب چھُ آسان۔ ییٚلہِ امام حسینس کتھ حد گوٚو۔ لگن پیشوا چھُم راتھ ہانہِ وول۔ اَتھ سوالُک معنی بوز یے۔ کانٛہہ چارٕ چھُنہٕ حضرت مسلمن نِش واتُن۔ کیٛازِ بیعت کٔرِتھ کوٚرُکھ مظلوٗمِ کربلا علیہ السلام۔ اما کیٛاہ وَنان؟ بٲیِس آسان، بٲیِس سُنٛد أمیٖر ما چھُ آسان؟ اما حضرت مسلم کوتاہ اوس؟ کِتھ پٲٹھۍ اوس؟ اَدٕ ودان ودان اوس، اَدٕ ودان۔ اَدٕ ودان ودان۔ بہٕ دِمہٕ نہٕ سوال کینٛہہ۔ اللہ، پننہِ دِلُک تہِ کوٗتاہ خوف باد ییٚلہِ آز پننہِ۔ أسۍ تُلو اَتھ۔ اما اَسہِ کوٚر بٲے امام حسین۔ أسۍ کرو حضرت حسین۔ میانہِ بٲے۔ اَکہِ لَٹہِ وَن بیٚیہِ، اَکہِ لَٹہِ۔ اَکہِ لَٹہِ وَن بیٚیہِ۔ اَکہِ لَٹہِ وَن، اَکہِ لَٹہِ وَن، اَکہِ لَٹہِ وَن۔ دوٚپنَس، ہو نٲیِب، گژھ کرٕنۍ خدمت ہا، رچھنَے کیُتھ حرمت ہا، یہِ لیکھزٮ۪م سون۔ دوٚپُن، مالیو، مےٚ پتہٕ چھی رچھِنۍ شُرۍ، میون یِمن تہِ میٛٲنی پٲٹھۍ۔ دَپان، یِہوٚے خبر ووت کوفس، حضرت مسلم پٹھان۔ دَپان، تمام کوفن کوٚر اقتدا۔ حضرت صدیق اکبر۔ کیُتھ کوہ بیکھ محال۔ تمام کوہ پہاڑ روٗد مےٚ توٚر جواب، وَلہٕ وَلہٕ مسجد خیر منہا۔ تمام کیُتھ وقت چھُ حضرت مسلم۔ اما ییٚلہِ حضرت مسلم کوہ پہاڑس منٛز ووت، زٲژ اوس یاد، یہِ چھُ أمِس دوٚپ، أمِس واتُن کوہ پہاڑس منٛز، أمِس واتُن میدانِ کربلاہس منٛز۔ کیٛاہ سَپُد حضرت مسلم؟ پیشنس ارداس شامس کُنُے اکھ کوہ۔ اما حضرت مسلمن ییٚلہِ گیرٕ کوٚرُکھ، تمام کوہ شہر گوٚو، تمام در دیوار گٔے بنٛد۔ دپان حضرت مسلم چھِ راتھ کوہ بنٛد۔ اما کیٛاہ وَنان چھِ مولا کیٛاہ وَنان کوہ بنٛد۔ اما کیٛاہ وَنان حضرت مسلم؟ دپان اوس پانس مسافر بوت۔ نیرکھ نَے تہٕ ییٚتہِ مار۔ حضرت اول تہٕ محمد۔ اللہ اکھ اولاد بڑٕ یہِ اولاد اوس سٮ۪ٹھاہ طوفان۔ یہِ پیوٚو پھر حرب اما کیٛاہ کران حرب؟ اوس ترٛاوان دپان ییٚلہِ دپان کۄس بنٛد گوٚو، کانٛہہ دروازہ گوٚو بنٛد۔ دپان حضرت مسلم حضرت شیران، اَتھ کۄس وات اَسہِ اوس پناہ۔ دپان تام دۄہے مستوٗرات آسہٕ۔ دپان ییٚلہِ گرٕ سوٗز، أمِس چھُ مویُل۔ یہِ چھُ حضرت مسلم فرزند پیدا۔ دپان ییٚلہِ سٲری مکان وٕنۍ دپان، خالد علیہ السلام چھُ ژھانڈان یِمن۔ یہِ اوس خالد علیہ السلام۔ دپان ییٚلہِ ژھانڈان چھُ، دپان یہِ اولُے علیہ السلام آو، یہِ چھُ وَنان گرِکٮ۪ن ییٚتہِ ما چھُ مہمان، ییٚتہِ چھُنہٕ کانٛہہ مہمان۔ أمِس بدکارس وٕچھ، دوٚپُن، کیٛاہ تام چھُ واتان۔ أمۍ کوٚر أمۍ کُنہِ وقتہٕ بنٛد أنٛدرٕ کَنہِ۔ خاموش۔ دپان، یِمو وٕچھ پنُن باب مۄکلوے۔ یہِ گوٚو بیدار، دوٚپ بوے، دوٚپُس، بایہِ میٛانہِ، مےٚ وٕچھ باب پنُن خواب دار میٛانہِ۔ مےٚ چھُ باران باسان، اَسہِ مانہٕ۔ دپان، یہِ ہٲرِتھ بدبخت آو، أمۍ کوٚر اَتھ کُنہِ دروازٕ۔ یہِ چھُ تام بیان تۄہہِ کوٚرمُت، أسۍ چھِ یِتھ پٲٹھۍ۔ تہٕ تُہۍ ؤنِو صاف کَتھ منٛز استعمال لایق۔ دوٚپ، أسۍ چھِ حضرت مسلمٕنۍ شُرۍ۔ أسۍ چھِ حضرت مسلمٕنۍ فرزند۔ دَپان، أمۍ بدبختن کٔرۍ۔ دَپان، ترٛٲیِتھ بُنِس لوٚگ رَہوار۔ دَپان، ییٚلہِ ترٛٲیِتھ، دَپان، أمۍ واتنٲیِن لَبہِ خُدا۔ دَپان، بہٕ وَنہٕ کَتھ چیٖز کَتھ، دَپ گۄڈٕ موے دۄہ گۄڈٕ کَر ژٕ مےٚ خرچ دَپ۔ لوٚگُس موے دۄہ پٲٹھۍ وَنہٕ مےٚ خرچ۔ اَما یہِ چھُ حال چھُنہٕ عاشق یہِ، اَمہِ کیٛاہ کوٚر؟ وۄنۍ چھِ لٲجمٕتۍ لیکھٕنۍ۔ کیٛازِ؟ أسۍ چھِ وٲلِس پَتہٕ ماجہِ تَتھ۔ یِم ٲسۍ نا مُسافِر، أسۍ کَرو سُہ مُسافِر۔ کیٛاہ وَنان صاحب؟ الصلوۃ والسلام۔ أزکِس شہیٖدس سوزو بیٛاکھ بُلند صلوات۔ خیر مۄکلے نہٕ یہِ۔ یہِ چھُ لاسٹ۔ سورہ مبارکہ فاتحہ۔ الحمد لله رب العالمين۔ الرحمن الرحيم۔ مالك يوم الدين۔ اگر تیٚلہِ تھاو۔ اَتھ چھِنا مایِک لاگٕنۍ؟ مایِک منٛز چھِنہ یِوان لاگنہٕ، ژٕ کیٛاہ وَنان؟ کَپٲرۍ؟ اَتھ چھا أتی مایِک یِوان لاگنہٕ؟ مایِک منٛز چھِ یِوان لاگنہٕ، ہاو مایِک اَتہِ۔ ژٕ سا لٲگِو ہٲیِتھ سا۔ یہِ چھا یِوان مایِک ڈِجٹل؟ اَتھ نیرِ۔ الہی خداوندا، قرآن مجید اہل بیت اطہار علیہم السلام، یتھ مجلس کوٚر برائے رحمت۔ باقی سائل کٔرِو فاتحہ۔ بسم الله الرحمن الرحيم۔ الحمد لله رب العالمين۔ الرحمن الرحيم۔ مالك يوم الدين۔ إياك نعبد وإياك نستعين۔ اهدنا الصراط المستقيم۔ صراط الذين أنعمت عليهم غير المغضوب عليهم ولا الضالين۔ ولم يكن له كفوا أحد۔ بسم الله الرحمن الرحيم۔ قل هو الله أحد، الله الصمد، لم يلد ولم يولد ولم يكن له كفوا أحد۔ الہی پروردگارا، سون جمیع حاجات کر روا۔ پروردگارا، بیمارن بخش شفا۔ مد نظر چھِ کینٛہہ بیمار، بیمارو، بیمار دارو وتہِ وتہِ التماس دعا کوٚرمُت۔ خداوندا، سارنٕے بیمارن کر ییٚتھۍ ساتس منٛز شفایہِ عاجل و کامل عطا۔ سانٮ۪ن روحانی جسمانی دادٮ۪ن کر دوا۔ خداوندا، یِم یوٚت مرثی بوزنہِ آمٕتۍ، صغیر و کبیر، پیر و جوان، خرد و کلان، زن و مرد، پروردگارا، یِہنٛدۍ حاجات کر روا۔ صاحبان نظرن ہٕنٛدۍ حاجات کر روا۔ سٲنۍ مشکلات کر آسان، سٲنۍ ہم تہٕ غم کر دوٗر۔ اَسہِ کر زیارت چہاردہ معصومین نصیب، حج بیت اللہ کر نصیب، مسافرن ہُنٛد سفر کر بے خطر، یِم واتناوُکھ بمنزل مقصود۔ اَسہِ تہِ کر عنقریب سارنٕے کربلا واتُن نصیب۔ پروردگارا، شفیع چھُ یِہوٚے أزیُک شہید حضرت مسلم ابن عقیل علیہ السلام۔ خداوندا، شامٕچ زیارت کر بیٚیہِ نصیب۔ خداوندا، شفیع چھُ یِہوٚے کوفُک قرض دار، قرض دارن ہٕنٛدۍ قرض کر ادا، قرض ادا کرنٕکۍ اسباب کر مہیا۔ خداوندا، سانٮ۪ن امواتن کر مغفرت، جمیع مومنین مومنات، محبین محبات، دوستداران اہل بیتن کر مغفرت۔ خداوندا، ظلم تہٕ ظٲلم کر فنا، اہل بیتن ہُنٛد ظلم تہٕ ظٲلم کر فنا، حاکم عادل کرُن عطا، امام سون کرُن سانہِ عہدِ ظہور، تسُنٛد دیدار کر سون دل تہٕ چشم پر نور۔ رہبر معظم حضرت سید علی سید مجتبیٰ خامنہ ای دامت برکاتہ، سُہ تھاوُن باصحت و سلامت۔ تتھ کر پنٕنۍ فتح و نصرت عطا۔ ایرانس کر کامیٲبی تہٕ کامرٲنی عطا۔ خداوندا، ایرانٕکۍ دشمن کرُکھ نیست نابود۔ خداوندا، سٲنۍ جمیع حاجات کر روا۔ صاحب اولادن تھاو اولادن ہُنٛد سایہِ بہار۔ کورِ مالٮ۪ن کر کورِ سروا۔ بے اولادن کر اولاد صالح عطا۔ ییٚمہِ مجلس منٛز کر اَسہِ پُر اُمید۔ اے محمد و آل محمد صلوات۔ صلی اللہ علیہ وآلہ وسلمس پٮ۪ٹھ گوٚو مصیبتن تہٕ مظالمن ہُنٛد آغاز۔ شروع گٔے تٔمۍ سٕے پٮ۪ٹھ یِم مصیبت۔ کوٚرُکھ حقُک حقدار مکُک وطن۔ ظُلمُک شکار۔ سبحانے رسول اما کمہِ ساتہٕ؟ ییٚلہِ اعلانِ رسالت کوٚرُن، ییٚلہِ ووٚنُن، "قولوا لا الہ الا اللہ وتفلحوا"، تُہۍ پٔرِو لا الہ الا اللہ، تُہۍ لٔبِو فلاح تہٕ کامیٲبی۔ مگر یہِ گُزریو ناگوار یِمن قریش۔ کفارن تہٕ مشرکن گٔے یہِ کتھ سٮ۪ٹھاہ ناگوار۔ دوٚپُکھ، نہ، سٲنۍ آبا و اجداد ٲسۍ آمٕتۍ بُتن پرستش کران، ہمیشہِ أسۍ بدلاوو پننٮ۪ن آبا و اجدادن ہُنٛد دیٖن۔ خاموش گٔے، بۄن کُن تھووُکھ کلہٕ، کِہیٖنۍ ہیوٚکُکھ نہٕ ؤنِتھ۔ اما کوہِ ابو قبیسس پٮ۪ٹھ اوٚن تشریف جناب رسالت مآبن، فرمونکھ، یا معشر القریش، اگر بہٕ تۄہہِ ونو، ییٚمہِ پہاڑٕ پتہٕ کنہِ چھِ اکھ لشکر، سۄ چھِ آمٕژ تۄہہِ پٮ۪ٹھ حملہٕ کرنہِ، کیٛاہ تُہۍ مٲنِوٕ؟ دوٚپہس، اہن حظ یا محمد صلی اللہ علیہ وسلم۔ کیٛازِ؟ دوٚپہس، ژےٚ نہ حظ چھُتھ نہٕ زانٛہہ تہِ حظ کانٛہہ اَپُز ووٚنمُت، لہذا چھُ اَسہِ ژےٚ پٮ۪ٹھ سٮ۪ٹھاہ اعتماد۔ دوٚپنکھ، بوٗزِو، تیٚلہِ وَنو بہٕ اَکھ شیٚچھ، اَکھ کَتھ وَنو بہٕ، یہِ تھٲیزیو یاد۔ مےٚ چھَو تۄہہِ سۄ بیٛٲر أنۍمٕژ، سُہ تحفہٕ اوٚنمُت، یُس نہٕ تۄہہِ آسیو آبا و اجدادو زانٛہہ دیُتمُت۔ دوٚپہس، کیٛاہ؟ دوٚپنکھ، تُہۍ کٔرِو خۄداوندِ کریٖم سٕنٛز پرستش، یِم بُت وُت ترٛٲیِو، یِم بُت چھِنہٕ خۄدا، لا الہ الا اللہ۔ دوٚپہس، سورُے مانو أسۍ، مگر یہِ نہ حظ مانو نہٕ کینٛہہ۔ کیٛازِ؟ یہِ چھُ اَسہِ آبا و اجدادن ہٕنٛدِس دیٖنس پٮ۪ٹھ درٛامُت۔ أتی گٔے دُشمنی شروع، بالکل اختصار چھُس کران۔ أتی گٔے دُشمنی شروع، جناب رسالت مآب علیہ الصلوۃ صلی اللہ علیہ وآلہ وسلم رنگہٕ رنگہٕ آیہِ رنجناونہٕ۔ سٮ۪ٹھاہ مُصیبت آس دِنہٕ، مگر یورٕ کیٛاہ اوس کران؟ جناب رسالت مآب برے شفقت ماے ہمساین، تٔمۍ ساین رحمتٕچ شفقت، ماے، لول بٲگرُن، کیازِ لقب اوسُس نا رحمت للعالمین۔ یِہوٚے کوٚرُن پیغمبر صٲبن برابر حُکمِ خدا واتنووُن۔ برے شفقت ماے ہمساین، تٔمۍ ساین رحمتٕچ۔ خاتمِ نبوت۔ سٮ۪ٹھاہ کوٚرنکھ یورٕ، سٮ۪ٹھاہ شفقت کٔرنکھ۔ اورٕ ٲسِس ایذا دِوان، مظالم برتاوان، مگر یورٕ اوس دعایہِ بد اوسُکھ نہٕ کران۔ دَپان اوسُس، پروردگار، یِم چھِ نافہم، یِمن چھنہٕ میٲنۍ قدر و منزلت پتہ، یِمن چھنہٕ پتہ رسول کیٛاہ گوٚو، یِمن کٔمۍ زَن عذاب۔ توتہِ ٲسِس کران سانٛگ باران۔ کران ؤری وتران کٔنٛڈۍ وتن واتان۔ اللہ اکبر۔ رحمت للعالمین کران سانٛگ۔ تقبیرات کران، کنہِ لایان، یپٲرۍ یپٲرۍ تشریف اوس نِوان، تتہِ ٲسِس ٹٔنٛگۍ ترٛاوان۔ اما ٲخٕر آس حکمِ رب العالمین، نیٖرِو حظ، وۄنۍ نہ حظ چھَنہٕ تۄہہِ مکس منٛز روزنٕچ جاے کینٛہہ، وۄنۍ چھُنہٕ تۄہہِ اَمُن، وۄنۍ نیٖرِو تُہۍ، وۄنۍ نِیِو تُہۍ تشریف تہٕ کٔرِو ہجرت اختیار۔ دپان ژٹان چھُس، متوُن چھُس ژٹان، معٲفی گژھٮ۪م یہِ وقت چھُ کم۔ ییٚلہِ حضرت کَرِ ہِجرت، ییٚلہِ تشریف مدینو نیت۔ ٲخٕر ترٛووُن مکہٕ۔ ییٚلہِ اما جانشین چھُنا تھاوُن مکس منٛز؟ امانات چھِنا تھٲومٕتۍ لوٗکو؟ امانت دٲری چھِنا کرٕنۍ؟ تِم چھِنا امانت دارن واپس واتناوٕنۍ؟ دپان مارنہٕ نِش جایہِ شوٚنٛگ بیوایہِ۔ خدا دِیٖنو جزایہ خیر۔ یہِ اوس نا بسترِ ہجرتس پٮ۪ٹھ۔ اتھ ژادرِ تل چھُ شۄنٛگِتھ جنابِ پیغمبر رسالت مآب۔ أنٛدۍ أنٛدۍ چھُ محاصرٕ۔ یِم کفار چھِ آمٕتۍ نَنہِ تلوارِ ہٮ۪تھ۔ دپان ییٚلہِ محمد وۄتھِ، أسۍ کرو نعوذ باللہ شہید۔ اما ناز دِتھ اوٚنُن پنُن جانشین امیر المومنین۔ دوٚپنس، یا علی، تۄہہِ حظ چھُو یتھ بسترس پٮ۪ٹھ شۄنٛگُن۔ عرض کوٚرنس، یا رسول، اَکٕے کتھ پرٛژھو، میانہِ شۄنٛگنہٕ سۭتۍ روٗزوٕ تُہۍ بحال، تُہۍ روٗزوٕ محفوٗظ؟ دوٚپُن، آ، بہٕ روزٕ محفوٗظ۔ تٔمۍ دوٚپنس، تیٚلہِ چھُنہٕ مےٚ غم، بہٕ موتس پٮ۪ٹھ پٮ۪وان کِنہٕ موت پیٚیہِ مےٚ پٮ۪ٹھ؟ مارنہٕ جایہِ شوٚنٛگ بیوایہِ۔ جانشینو تسُنٛدُے جان۔ غریٖب وٲلۍ برادری، کوتاہ ٹوٹھ اوسُس امیر المومنینس تہِ، کوتاہ ماے اوس پیغمبر سُنٛد۔ دِلس چھکہِ پان پنُن بوے جان۔ دِلس چھکہِ ہے تیرے قرار، شیرِ جبار، والی عمران، بلند ترین صلوات۔ امیر المومنین بسترِ رسولس پٮ۪ٹھ درٛاو رسول، ہجرت کوٚرُن اختیار، مکہ ترٛووُن، مدینہ نیوٗن تشریف۔ یہِ گٔیہِ اکھ ہجرت۔ اما از پٮ۪وان بیٛاکھ ہجرت یاد۔ کۄس ہجرت چھِ؟ از درٛاو امہِ مدینہ منٛزٕ امام حسین۔ از درٛاو مدینہ منٛزٕ، از درٛاو نہٕ 28مہِ رجب درٛاو، مگر از ترٛوو أمۍ سٕنٛدِ نائب جلیلن حضرت مسلم ابن عقیلن ترٛوو یاد امام حسینُن سفر۔ امام حسین ییٚلہِ درٛاو مدینہ منٛز، کیٛاہ کوٚرُن؟ کِتھ پٲٹھۍ درٛاو؟ سٲری آوان انصار أمۍ ناو۔ دوٚپنَس، مےٚ چھُ عراقُک سفر کرُن۔ تِکیٛازِ یزیدن کوٚر اورٕ سُہ تنگ، مدینس منٛز روٗز نہٕ امنٕچ جاے۔ مدینس منٛز آیہِ ظلم و تشدد کرنہٕ امام حسین، تِکیٛازِ بیعت اوسُس طلب کران۔ بیعت کیٛاہ کٔرِو بیعت، نتہٕ چھُو شہیٖد۔ ترجیح دیُت امام حسینن، دوٚپُن، بہٕ دِمہٕ پنُن سر، بہٕ دِمہٕ پنُن زُو، اما یزیدس فاجرس فاسقس کرٕ نہٕ بیعت۔ یہِ ہوو اَسہِ أزکِس زمانس منٛز پنٕنۍ وقتٕکۍ نائب امامن حضرت ولی امر المسلمین حضرت آیت اللہ العظمیٰ سید علی۔ تٔمۍ تہِ لوٚگ شہادت، کربلا ترٛووُن اَسہِ بیٚیہِ یاد۔ اما امام حسینہِ وقتہٕ تہِ اوس یِتھَے پٲٹھۍ تاراج گوٚمُت دیٖنس۔ تہٕ دیٖن اوس گوٚمُت مسخ۔ دیٖنہٕ کِس لبادس منٛز دیٖنُک جامہٕ لٲگِتھ ٲس بے دیٖنی، اسلامُک لبادٕ لٲگِتھ اوس، حقُک لبادٕ لٲگِتھ اوس باطل۔ مگر امام حسینن زون بہتر، دوٚپُن، یہِ جامہٕ گژھِ تھوٚد وۄتھُن، امہِ باطلہٕ کہِ بُتھِ پٮ۪ٹھ گژھِ یہِ نقاب وۄتھُن تھوٚد، ادٕ گژھِ رونما حق کیٛاہ چھُ تہٕ باطل کیٛاہ چھُ۔ گوٚو دیٖن پاش پاش، کوٚرُن برناش، شاہ سوار مۄہرِ نوتن۔ نہ، بہٕ دِمہٕ ہا پننِس بٔڑِ بابہٕ سُنٛد دیٖن تاراج گژھنہٕ۔ وۄنۍ چھُس زِندٕ۔ کیٛاہ کوٚرُن؟ اَدٕ تٔمۍ پاسبانہِ دیٖنہٕ۔ تَلہٕ ؤلِو ترکِ وطن۔ کوٚر ترٛووُن مدیٖنہٕ، نیوٗن تشریٖف۔ دَپان مدیٖنَس کوٚرُن رۄخصت۔ یِم پنٕنۍ آوارٕ انصار تُلِن سۭتۍ، دَپان مےٚ چھُ مدیٖنہٕ ترٛاوُن۔ دَپان وۄنۍ گوٚو شاہ سُنٛد نوٗرِ عین مولا حسین۔ شاہ سُنٛد نوٗرِ عین۔ دَپان، جان۔ درٛاو مدیٖنو، ییٚمہِ دۄہ۔ ییٚمہِ دۄہ مدیٖنہٕ منٛزٕ درٛاو اِمام حُسین، کیٛاہ سَپُد؟ دَپان، نَبہٕ دُبہٕ گوٚو، زونُک پیوٚو۔ اے زٔمیٖنو، آسمان۔ سٲری چھِ ودان، اِمام حُسین ییٚلہِ درٛاو مدیٖنہٕ منٛزٕ، لوٗکھ بٔڑۍ ٲسۍ ژَٹان سیٖنو۔ اما اورٕ چھِ یِوان خط، اورٕ چھِ یِوان کوفہٕ طرفہٕ دعوت نامہٕ۔ 12,000 خط وٲتۍ اِمام حُسینَس۔ یِمن خطن، یِمن دعوت نامن دِوان نظرا اِمام حُسین۔ اِمام حُسین دِوان یِمن دعوت نامن نظرا۔ کیٛاہ ووٚنہَس؟ یِمن خطن منٛز لیوٚکھَس، اَسہِ نہ حظ چھُنہٕ ہادِیا۔ دیٖن حظ چھُ، دیٖنِ رسوٗلِ خۄدا چھُ پامال۔ دیٖن حظ چھُ پاش پاش۔ تُہۍ ییٖتو حظ، اَسہِ کٔرۍتو رہبری، اَسہِ کٔرۍتو پیشوٲیی۔ یِمن خطن چھُ دِوان نظرا۔ کیٛاہ کران؟ اوس دعوتن تہٕ کوفہٕ کٮ۪ن خطن۔ دعوت نامن، یِمن خطن، یِمن محبن ہٕنٛدٮ۪ن خطن، کوفہٕ کٮ۪ن ہٕنٛدٮ۪ن خطن اوس دعوت۔ تَلہٕ حظ سٲری وَنُن لیل کران، دِوان اِمام حُسینو شوٗر دِوان۔ یِم خط پران امام حسین، دوٚپُن، وۄنۍ چھُم نہٕ کانٛہہ چارٕ، واپس گژھٕ۔ اَتہِ چھِ وَنان سٲری، دَچھِ دَچھِ دِلہِ۔ مگر سٲری کران یاد مظلوم کربلا سُنٛد بے کسی، سۄ مظلومیت، سۄ مسافری۔ شہادت حضرت مسلم ابن عقیل علیہ السلام۔ کلام چھُس گژھان، مضموٗن چھُس گژھان۔ وۄنۍ ییٚلہِ امام حسین ووت نزدیٖکی عراق، مقامِ ثعلبیَس منٛز ووت۔ اورٕ وٕچھُن اکھ سوارا یِوان۔ أمِس پرٛژھُن، دوٚپنَس، مےٚ وَنَکھ نا کوفُک حال؟ دوٚپُن، پَنُن بوے چھُنہ سوٗزمُت پَنُن بوے جوان، پَنُن نٲیِب جلیل مسلم ابن عقیل۔ فِکِر ٲسٕس سٮ۪ٹھاہ پنٛنِس بٲیِس۔ اورٕ اوسُس سوار یِوان، ووٚنُکھ اِمامَس، "وارٕ ژٕ کوفہٕ درٛاکھ، وَن تہٕ شاہ مُسلِمُن خبر۔" دوٚپُس حضرتن، دوٚپُس، رسول اللہ، مےٚ وَن تہٕ سُہ وارٕ، ژٕ کر درٛاکھ کوفہٕ؟ تَمہِ ساتہٕ کیٛاہ اوس حال میٲنِس بٲیِس اِمام حضرت جناب مُسلِم سُنٛد؟ وارٕ ژٕ کوفہٕ درٛاکھ، وَن تہٕ شاہ مُسلِمُن خبر۔ حضرتن دوٚپُس، وۄنۍ کیٛاہ وَنان یہِ سوال؟ کیٛاہ وَنَے آگہٕ دٲریو؟ مےٚ حظ وُچھ سُہ واقعہ، مےٚ کوٚر نہٕ برداش، بہٕ ژوٚلُس کوفہٕ منٛزٕ۔ درٛاس، ییٚلہِ بہٕ خوف درٛاس، تیٚلہِ حض ؤنِو تَتہِ مَتہِ ییٚلہِ یہِ سر ژَٹو، ییٚمہِ شاہ مُسلِم۔ ییٚلہِ بہٕ خوف درٛاس، ییٚلہِ شاہ۔ ییٚلہِ مظلوٗمس، ییٚلہِ کوفہٕ کِس غریٖبس، شاہ مُسلِمس، اتھ دارالامارت پٮ۪ٹھ کھٲلِتھ سرِ مُبارک جُدا کوٚرُکھ، تَمی ساتہٕ حض درٛاس یا اِمام۔ ییٚلہِ بہٕ خوف درٛاس، ییٚلہِ شاہ۔ خدا دِیِو جزایہِ خیر۔ بِہِو پتھر، بِہِو پتھر۔ دوٚپنس، بیٚیہِ کیٛاہ وُچھُتھ؟ دوٚپنس، تٔمِس حض ٲسۍ زٕ عیال خان سۭتۍ، زٕ لۄکٕٹۍ لۄکٕٹۍ معصوٗم ٲسِس سۭتۍ۔ وَنمو کیٛاہ ٲسۍ ہمراہ؟ بابس پتہٕ خبر چھا؟ بابس پتہٕ خبر چھا؟ نازنیٖنو، کوٚت لٔگۍ تیٖر؟ بابس پتہٕ خبر چھا کوٚت لٔگۍ تِم نازنیٖنو؟ وَتہِ پٮ۪ٹھ تِم وٲرۍ آسمان۔ وَتہِ پٮ۪ٹھ تِم وٲرۍ آسمان۔ مسکیٖنو پریشان۔ یہِ آو قٲسِم، یہِ آو قٲسِم۔ وَتہِ پٮ۪ٹھ تِم ییٚلہِ یہِ حال بوٗز اِمام حُسینَس، وٲے مَتہِ دیُتُن بَڑٕ صدا، میٛانہِ غریٖبہٕ، میٛانہِ غریٖبہٕ کیٛاہ وۄنۍ پیش کوفَس منٛز؟ اگر اوس اَکھ قٲسِم، یہِ اوس آمُت کوفہٕ پٮ۪ٹھٕ۔ أمۍ ؤنۍ کوفہٕ شیٚچھ۔ بیٛاکھ قٲسِم آو مدیٖنہٕ پٮ۪ٹھٕ۔ أمۍ ؤنۍ مدیٖنہٕ شیٚچھ۔ ییٚلہِ میدانِ کربلا چھُ تنہا، تہٕ میدانِ کربلاہَس منٛز قٲسِمو ووت برٛونٛہہ کُن۔ سنانو ووت برٛونٛہہ کُن۔ دوٚپنَس، کَتہِ پٮ۪ٹھ آکھ؟ دوٚپُن، بہٕ حض آس مدیٖنہٕ پٮ۪ٹھ۔ دوٚپُن، اگر مدیٖنہٕ پٮ۪ٹھ آکھ، سانہِ گرِ تہِ آسان برٛونٛہہ کُن۔ آو سورُے آو۔ أتی آو بننا پھاپھا۔ تاج بنسر کٔرِتھ وَنان۔ دوٚپنَس، کیٛاہ وُچھُتھ؟ کیٛاہ وُچھُتھ مدیٖنَس منٛز؟ دوٚپُن، مدیٖنَس منٛز حض وُچھُم تُہٕنٛدِس دروازَس پٮ۪ٹھ اَکھ لۄکٕٹ کورِ۔ اَکھ لۄکٕٹ کورِ اَنان اِستادٕ۔ یۄس کیٛاہ ٲس کران؟ دوٚپنَس، سۄ ٲس نہٕ ہٮ۪کان اِستادٕ روٗزِتھ۔ مےٚ ٲس سٮ۪ٹھاہ بٮ۪مار۔ بٮ۪مار ٲس۔ سۄ ٲس کران دیوارَس تھپھ کٔرِتھ، دیوارَس تھپھ کٔرِتھ ٲس کران۔ التماس کوٚرنم، التماس کوٚرنم، دوٚپنم، ژٕ گژھکھ نا کربلا؟ ژٕ گژھکھ نا کربلا؟ بس اکھ مِصرٕ کر بس، وۄتھ گژھن یہِ۔ دوٚپنس، ژٕ گژھکھ نا کربلا؟ بس کربلا گٔژھِتھ کیٛاہ چھُم کرُن؟ دوٚپنم، مےٚ چھُے باب گوٚمُت سفرس۔ مےٚ سٮ۪ٹھاہ لول آمُت۔ دوٚپنس، کیٛاہ گوٚو؟ امام حسین بیمار کوٚر، یتیٖم بیمارن کر شفاعت کامل عطا۔ صلی اللہ علیہ وسلم۔